چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ تہٕ تُہۍ ٲسِو سٲری خۄش تہٕ خۄشحال، خۄداے تھٲینو ہمیشہٕ اَسہِ تہِ تھٲینو تُہۍ تہِ. تہٕ آز یُس یہِ ویٖڈیو چھُ اَسہِ کیو این اے یُک، تہٕ اَسہِ اوس مطلب وان کے گٔژھِتھ اوس اَسہِ کیو این اے کھالُن، وان کے اوس اَسہِ گوٚمُت، مطلب اَسہِ اوس نہٕ پانَس یِوان ٹایم کیٚنٛہہ کیو این اے کھالنَس. وۄنۍ اوس اوترٕ کھالمُت پوسٹ کیو این اے، وۄنۍ یِم تَتھ منٛز کوسچن چھِ کٔرمٕتۍ تِم پَرو أسۍ یَتھ منٛز، تہٕ تِم کَرن نہٕ ویٖڈیو سِکِپ کیٚنٛہہ، یُس تہِ وٕچھِ یُس تہِ وٕچھِ، مطلب یَتھ چھِ لاسٹَس فن دِتھ ویٖڈیوَس منٛز. پَتہٕ ہیٚکِو نہٕ تُہۍ ؤنِتھ سٲنۍ کوسچن تُلِو نہٕ کیٚنٛہہ، سِکِپ کٔرزیو نہٕ ویٖڈیو کیٚنٛہہ. چلو ویٖڈیو کَرو سٹارٹ. تہٕ گۄڈنیُک کوسچن چھُ کوٚرمُت اینٹی پرٛینٛکسن، آپ کو یوٗٹیوٗب کا آیڈیا کہاں سے آیا اور آپ نے کس لیے یوٗٹیوٗب چُنایہِ؟ باقٕے چھُ لَو اینٹی پرٛینٛکٕس کیٖپ گرٛوِنٛگ کیٖپ شاینِنٛگ. یوٗٹیوٗبُک آیڈیا آو اَسہِ، أسۍ ٲسۍ خانٛدرَس منٛز، تَتہِ وٕچھ اَسہِ ویٖڈیو اَکھ بندوٗکُن، ییٚمِس بندوٗکِن چَنَل چھُ اُویش شاہ، ییٚمِس تہِ سٲری ٲسۍ زانان کشمیٖرُک سُپر سٹار، تٔمۍ سُنٛدُے ویٖڈیو وٕچھ اَسہِ تہٕ سُے بَنوو اَسہِ تَتھ. اَسہِ ٲسۍ 20 سَبسکرایبٲرٕس ٹوٹَل، اَسہِ آیہِ تَتھ 250 یوٗزر، تَنہٕ پٮ۪ٹھ کوٚر اَسہِ تہٕ کِس لیے یوٗٹیوٗب چُنان. تہٕ تِکیٛازِ کشمیٖرَس منٛز چھِ آز زیادٕ سیڈ، یہِ چھِ پَیی تُہۍ تہِ، سیڈ نِوٕز بوزان، اَوَے مۄکھ تُل اَسہِ یوٗٹیوٗب. أسۍ چھِ تھوڑا فَن اَمہِ سۭتۍ، أسۍ ہیٚو تُہۍ تہٕ یِم غم چھِ ژَلان اَمہِ سۭتۍ. بیٛاکھ کوسچن چھُ کوٚرمُت سیم واسو، میں آپ کا بہت بڑا فین ہوں بھائی، میری چینل کا نام لینا پلیز. چینل کا نام سیم واسو، باقٕے چھُ لَو، لَو یوٗٹیوٗب رِو. تہٕ أمۍ سٕنٛز چینل دِمو أسۍ ڈِسکرٛپشنَس منٛز، سیم واسو، أمِس کٔرِو سَبسکرایب، أمِس چھِ سَپوٹ چھِ واریاہ ضروٗرت، ڈِسکرٛپشنَس منٛز آسہِ لِنک تہٕ أمِس کٔرِو سَبسکرایب. بیٛاکھ کوسچن چھُ ساجِد الطاہِر، سب سے زیادٕ کِس کلاس میں مزا آیا ندیٖم، آپ کو فرینڈ کون کون تھا؟ اَسہِ آو ساروی کھۄتہٕ مَزٕ زیادٕ کلاس منٛز، ایٹتھٕ ٹُو ٹینتھٕ مَزٕ تہِ آو تہٕ چول تہِ بیٚیہِ ماسٹر تہِ چول تہِ مَزٕ تہِ آو تَتھ، تہٕ فرٛینٛڈ اوس عامِر نبی، شکیٖل احمد تہٕ بیٚیہِ ساجِد الطاہِر. بیٛاکھ کوسچن چھُ کوٚرمُت لاسٹ سول، أمِس چھُ ووٚنمُت آپ کِس کلاس میں وہ بایی باقٕے لَو فرٛام پُلواما، تھینک یوٗ تھینک یوٗ، کیٖپ سَپوٹ. تہٕ بہٕ چھُس پَران الیوَنتھس، مطلب مےٚ دیُت الیوَنتھُک، کالیج سٹوٗڈنٛٹ، کالیج لایف کٔرزیو تہٕ تُہۍ تہِ کٔرِو خۄداے کامیاب تہٕ اَسہِ تہِ. تہٕ بیٛاکھ کوسچن چھُ عبید وانین کوٚرمُت، برو آپ کہاں رہتے ہو اور آپ کو کس نے یوٗٹیوٗب کا مشورہ دیا؟ تہٕ أسۍ چھِ روزان کۄکر ناگ أکِس گامَس منٛز یَتھ ناو چھُ کانڈی وارا، تہٕ یوٗٹیوٗبُک مشورہ آو اَسہِ پانے، أسۍ ٲسۍ یِتھٕے کٔنۍ، اَسہِ اوٚن ہیرکن تہِ تہٕ خانٛدرس منٛز، تَتی بَنو ویٖڈیو اکھ، تَمہِ پٮ۪ٹھ روٗد اِنشاء اللہ کَنٹِنیو تہٕ روزِ تہِ اِنشاء اللہ. بیٛاکھ کوسچن چھُ کوٚرمُت کشمیٖری باسِت، برٛدٲرٕز وٹ وِل بی یور رِیَکشن وین یوٗ سی یور یوٗٹیوٗب چینل اِز مونِٹایزیشن؟ تہٕ بہٕ ہٮ۪کہٕ نہٕ ؤنۍتھٕے أسۍ کۭتیاہ خۄش گژھو تَمہِ ساتہٕ ییٚمہِ ساتہٕ اَسہِ مونِٹایز گژھِ چَنَل، یہِ چھِ ییٚمِس مونِٹایز چھِ گٔمٕژ، یہِ چھِ تَمہِ سۭتۍ پَے تَمہِ ساتہٕ کۭژاہ خوشی چھِ مِلان، مطلب اَسہِ مِلے وان کیس پٮ۪ٹھ، وۄنۍ چھےٚ کَتھ ہٮ۪کہٕ نہٕ مونِٹایز گٔژھِتھ. اِنشاء اللہ تُہۍ کٔرِو سَپوٹ تہٕ أسۍ تہِ پَکو برونٛٹھ، تہٕ تۄہہِ تہِ سَپوٹٕچ چھِ زیادٕ ضروٗرت. بیٛاکھ کوسچن چھُ کِفایت بٹن کوٚرمُت، آپ کا فیورِٹ یوٗٹیوٗبر؟ میون فیورِٹ یوٗٹیوٗبر چھُ چاہے ؤرلڈٕچ کَتھ کَرو یا کشمیٖرچی یوت کَتھ کَرو، تہٕ میون چھُ کشمیٖری راوُنٛڈٲرٕس، تہٕ روزِ سیم، اَسہِ چھُ سیم کشمیٖری راوُنٛڈٲرٕس، کنٹینٹ چھُ آسان تِہنٛدی یوتن بہتر، مزٕدار. بیٛاکھ کوسچن چھُ کوٚرمُت سُپاری کِلر گیمِنٛگ، أمۍ کیٛاہ سا چھُ ووٚنمُت، کیٖپ اِٹ اپ جِگرو، میرا کویی سوال نہیں آپ سے بس. أمۍ چھُ ووٚنمُت کیٖپ اِٹ اپ تہٕ سوال چھُنہٕ کٕہٕنۍ، أمۍ چھُ ووٚنمُت کیٖپ اِٹ اپ، تھینک یوٗ برو تھینک یوٗ. تہٕ بیٛاکھ کوسچن چھُ کوٚرمُت کشمیٖری فُل مستین، آپ کہاں سے ہو اور آپ کی چینل مونٹایز ہو گٔے؟ میری چینل کی لِنک ڈسکرپشن میں ڈالو اور بولو اس بھائی کو بھی سپورٹ کرو. تہٕ اَسہِ گٔے نہٕ وٕنہِ چَنَل مونٹایز کینٛہہ، اِنشاء اللہ ییٚمہِ دۄہ گژھِ تَمہِ دۄہ بَناو أسۍ ویٖڈیو، تُہۍ تہِ وَنہو تہٕ جوایِن، لِنک دِمو ڈِسکرٛپشَنَس منٛز، کشمیٖری فُل مستیَس کٔرِو سَبسکرایب، أمِس چھِ سَپوٹٕچ ضوٚرَتھ، کشمیٖری بایَن کٔرِو سَبسکرایب. بیٛاکھ کوسچن کیٛاہ سا چھُ ڈاکٹر نصیٖر، ہیلو گایز، آپ لوگوں نے یوٗٹیوٗب کب سے سٹارٹ کیا اور یوٗٹیوٗب پے آنے کے بعد آپ کی زندگی میں کون سی اِمپروٗمیٚنٛٹ آیہِ؟ لَو فرٛام نِو دہلی، یہِ چھُ بوٚڑ سَرپرایز، لَو فرٛام نِو دہلی پٮ۪ٹھ. اَسہِ چھُ کوٚرمُت 15 اگست 2021 منٛز شروٗع، تہٕ اَسہِ کیٛاہ اِمپروٗمیٚنٛٹ آیہِ اَسہِ اَمہِ سۭتۍ، مطلب کوٚمنِٹی برونٛٹھ کَنۍ فیس کَرُن، کیمراہَس برونٛٹھ کَنۍ، یہِ چھُ واریاہ مُشکِل گژھان، اَسہِ چھِ زبانٕے پھِسلان، کھوژان چھُ اِنسان أنٛدٕرۍ، چھِ آسان مطلب دَپان گوٚو غلط، خبر کیٛاہ گژھِ، ییٚتہِ چھِ گژھان روسٹِنٛگ زیادٕ اَوے مٔنٛزۍ، مطلب وٕنکیٚن اگر اَسہِ خبر کُس تہِ بوٚڑ وَنہِ، مطلب اَسہِ سۭتۍ وَنو یہِ ویٖڈیو یا کیمراہَس برونٛہہ کَنۍ، اَسہِ چھِ تَیار، أسۍ چھِنہٕ کھوژان وۄنۍ، مطلب چھُ گۄڈٕ گۄڈٕ گژھان، پَتہٕ چھِ سٲری پَکان اَصٕل پٲٹھۍ برونٛہہ. بیٛاکھ کوسچن چھُ کوٚرمُت برہان مُظفر، بھایی آپ کو کِتنے پیسے مِلے وان کے پے؟ بھایی ابھی چینل مونٹایز
نہیں ہوئی ہے اسہ دن چن چینل مونٹائز کہین البتہ یل گسی اس بنا ویڈیو تو بوجی تم سات پانے یل اس پونس تارن اس ونو گڑ تو ہی تو ہنی سپورٹ سی بنی اس تے پد گیس بنو نس تو پانو راز انشاءاللہ ونا تم سات ویس بیا چیز چھ یوٹیوب اس پٹس دبی بکس پونس کمانے پونس مس کر کم چینل ہن دلی سی نہ مجھ کی اس اپ متعلق معنی بزہر پونس سوچ کی پونس من مجھ گس ٹیلنٹ پانو مان سی سٹون ہاون کا ٹیلنٹ اکو رانی ہا بلائے چھو تہ رب کرنو کامیاب آمین تہ تہ کرنو کامیاب تہ بلائے زبردست بالکل امن شیکلن چھ ونمت میں آپ کے ویڈیوز تب بھی دیکھتا تھا جب آپ کو 20 سبسکرائبرس ہوتے تھے اور آج بھی دیکھتا ہوں جب آن کے ہوا باقی لاو جگری آرو شکریہ شیکل احمد لو یو ٹو گرو سوسک ٹائم دہ ویڈیو وچن اس پائی بالکل یلس وہ یا ہاتھ سبسکرائبر آج تہ وچن گو چون شکریہ دل سے کوشچن چھ کرن صاحبہ طارق اوسم برادر اللہ آپ سب کو ہمیشہ خوش رکھے اور صحیح سلامت رکھے آمین تو یہ تھائنو تہ اس تہ تھائن تو بیاکھ کوشچن چھ کورمت کیسر آفشلن ہو از یور ایم ان یور لائف تہ سوری واٹ از یور ایم ان یور لائف اس چھ مے چھ ایم آرمی بن آرمی من لاگنک تہ انشاءاللہ بنو ضرور یل محنت کرا تہ بیاکھ بوڑ یوٹیوبر چھ تیلی آیس یتھ پہ تو ان شاء اللہ یہ برابر مے چھ مطلب بوڑ یوٹیوبر بن تو بیس اک بزنس مین مے چھ واریہ شوق کہ بزنس مین بن تو بیس بوڑ یوٹیوبر بیس مگر تو یہ سپورٹ کرو تو تیلی بنو اس اگر نہ تیل نہ کی بیا کوشچن چھ کرن عابد وائی ٹی میری چینل کا نام لو چار بار اور بولو سبسکرائب کر دو باقی لو لو یوٹیوب رو ایم سن ناو چھو نہ چور لائٹ عابد وائی ٹی عابد وائی ٹی عابد وائی ٹی عابد وائی ٹی ایمس کرو سبسکرائب سبسکرائب ایم سن لنک جمع ڈسکرپشن اس میں رکھ لیں سبسکرائب کریں میں ضروری بیا کوشچن چھ کرن ہپ ہاپ 17 گیمنگ ایم چھو نہ ہائی آئی ایم ہپ ہاپ 17 کین یو پلیز ٹیک مائی نیم ان یور یوٹیوب چینل کیشن پرواے اس نیو سو انشاءاللہ چکرنی ایم تہ سپورٹ مطلب ایم چھ اس تہ کرن تو تہ کرنو ایم سن لنک تہ دمو ڈسکرپشن اس ایم سو وارا ٹائم انے کریو سبسکرائب وارا انس ویڈیوز مچ بنیو میون ناو سپورٹ کریو ایم ایس کیو این ایس پر کوئی انے پوسٹس پر کوسچن کرمت تہ ایم کریو زاک واریا سپورٹ ایم چھ سپورٹ زبر تہ ضرورت تہ باقی ویڈیو وزیو انڈرسٹ تہ بیاکھ چھ سپورٹ تھایو کنٹینیو مطلب کوشن ایتی اس یم باقی کوشن روز انشاءاللہ بناو یل بیاکھ کیو این بنا ٹائم اس کام اوی موجبن ہیک نہ سم ویڈیو مت دیجو بیا اگر غلطی اس کنشی پے پات تھوڑا اور جو نے کوئی ویڈیو تو تا دیجو مے سپورٹ تھایو جاری انشاءاللہ مان کے ساتھ ہو سپورٹ جاری تھے کنشی پروموٹ کنٹ تھاون کنٹ بنا اصل تہ مے انشاءاللہ اصل بورڈ پہن ویڈیو پروجیکٹ انشاءاللہ تہ توئی تہ کریو سپورٹ اس کرو توئی اش پکھنان کشمیر اس یم تہ یوٹیوبر شاہ شیک سک سپورٹ کرن اگر نہ اکی ساتھ سپورٹ کر تیل پکن بوٹ کی تک نیبرم مطلب نبر تیوتہ ویلو کی یوتھ کشمیر کشمیر پن بی شکریہ وانگی کرنے خاطر باقی لائک سپورٹ بائے